ہے، کیٛاہ ٹھیٖک ہو؟ آو کھو ژٕ لَگیو؟ کیٛاہ بہٕ اوسُس بوزان ماسہِ ہُنٛد، تٔمِس چھِ کَن ژٔٹِتھ۔ آ، پتہٕ تٔمۍ ہے ووٚن۔ تٔمۍ سۭتۍ چھِ وارٕ کانٛہہ کَن شوٗپی۔ تیو۔ کَنہٕ پھٮ۪ژا چھِ تٔمِس وۄتھٕنۍ پَلو ہی۔ تیو۔ بوٗزتھا؟ تٔمِس ہا پیٚیَن ڈٔلِس سۭتۍ تِم ژۄمبٕنۍ کَن۔ اَدٕ سا گوٚو ٹھیٖک، دَپ پسنٛد آیی۔ پتہٕ A1 ہا A1۔ بوٗزتھا؟ باسان ہے چھُم، خۄش ہے چھُکھ۔ وۄنۍ کرو کٲم، بہٕ کرے طلاق جی فون۔ وۄنۍ گوٚو تٔمِس ووٚن مےٚ ٹارک، یہِ یجبیارِ باغ چھُے میون۔ تُلہٕ نو، یہِ ہانو چھُ نِبان، خانٛدرٕ برونٛٹھ چھُ آسان وَنُن۔ او، اورُک یورُک یوٚتام نہٕ وَنو۔ کر طلاق جی فون جلدی۔ ہیلو، السلام علیکم۔ جلدی دٔپۍزٮ۪س۔ ہے طلاق جی، یہِ وَن تہٕ وۄنۍ کر چھُ یہِ صحیح کرُن؟ تیٚلہِ کرکھا کٲم، أسۍ پکوے تہٕ بازرٕ پرٛار، أسۍ اَنو یِم چیٖز ویٖز تہٕ یہِ کرو نِشٲنۍ پھٹکے، چھا ٹھیٖک؟ تُل سا تُل، أسۍ چھِ پرٛاران تہٕ پکھ ژٕ تہِ۔ وۄتھ، أسۍ کرو کٲم، أسۍ اَنو سۄن وۄن۔ وۄنۍ گوٚو اگر یاوٕ وٕچھکھ نا، تو بہٕ یُتھُے گوٚوُس نا سۄ گٔے بے ہوش۔ ہتو یاوَے ہوت نا چھُنہٕ، پگاہ گٔژھ نا یتھ گرس واتٕنۍ۔ اچھا وۄتھ، وۄتھ ہتو وۄتھ، اَسہِ حظ چھِ چیٖز واریاہ اَنٕنۍ۔ وۄتھ۔ لاگ وۄنۍ پوٚٹ ووٚٹ۔ بہٕ لاگہٕ پوٚٹُے، اَدٕ کیٛاہ کرٕ وۄنۍ؟ وۄتھ سا۔ وٕنہِ چھِ پٮ۪ٹھٕے ہیٖرو بَنُن۔ بوٗزتھا؟ ٹوٗپۍ تھاو بیٚیہِ تھوڑا نرمہِ آیہِ۔ ژٕ آز چھُکھ یہِ حظ چھُ وۄنۍ ترٛکڑٕ تھاوٕنۍ۔ ژےٚ حظ چھُکھ خۄجہِ لوگمُت۔ أسۍ ہا بنے لکھ پٔتی۔ او، یہِ ہا گوٚو کِبرس لایق۔ اگر أسۍ ییٚتٮ۪ن ژھٕنو مرلہٕ جورا بیٚیہِ تہِ کٕنِتھ۔ اَوا۔ اَسہِ ہے پتہٕ کاکد چھِ سٲرسٕے تپٲرۍ کرٕنۍ پراپرٹی۔ مگر چیٖز أنۍ زِ ہیوی۔ تٔمِس حظ چھُ ژور مکان تتہِ۔ اچھا، شبیر صٲب تیز پہم۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو حظ؟ السلام علیکم۔ بیٚیہِ ٹھیٖک چھِوا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ چھِو حظ؟ چاے کپ اَنناو؟ ہتہٕ حظ نہ حظ، کَتہِ حظ؟ اَسہِ کَتہِ چھِ یہِ لیپٹن چاے وایِن؟ اَسہِ چھِنہٕ حظ گژھان اَمہِ سۭتۍ دَنٛد خراب لٔسِتھ والان۔ کیٛاہ چھُ؟ ہے، أسۍ کیٛاہ حُکُم کرو؟ تَلہٕ سا وَنُس پانے، وۄنۍ چھےٚ مےٚ پتہ یِمن کارن ہٕنٛز۔ اَسہِ حظ چھِ وارٕ کارٕ حظ کارِ خٲر لٔسۍ بالا۔ اَسہِ حظ گرٕ وٕچھو۔ اہن حظ۔ وۄنۍ حظ چھُ مہرنہِ کیُتھ سۄن نیُن، کیٛاہ گوٚو؟ وۄنۍ چھِم ژلان ستن ستن جاین۔ کینٛہہ چھُنہٕ پرواے، تۄہہِ آیوٕ صحیح دُکانس پٮ۪ٹھ، تۄہہِ ہاوٕ بہٕ اَصٕل سۄن۔ یہِ چھِ حظ کِٹی سیٹ؟ ہے، وٕچھ حظ ژٕ وٕچھ حظ پانے۔ گنا، وٕچھ گنا کِٹی یہِ کُن ہا، سیٹ۔ یہِ کُن ہا۔ ہے، مےٚ نَے چھُنہٕ وٕچھنُے، ژٕ وَن أمِس پانے تھاوُن کیٛاہ کیٛاہ۔ یہِ چھُ تھاوُن ضروٗری۔ نہ، نہ، یِہوے اکھ تھٲیِو، یِہوے اکھ۔ یِہوے اکھ؟ اہن حظ، دَپان گۄڈٕنِچ گٔے رحمت، تھاو حظ یہِ بنٛدٕے۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ تُل حظ، تُل حظ گوٚبُر۔ یہِ کیٛاہ کران اور؟ کِہیٖنۍ نہٕ۔ آ، یہِ چھُ آسان سِرٕ پٲٹھۍ اَنُن سۄن، ژےٚ ژھٕنی آ چھیڑ۔ تہٕ گَنہٕ کیٛاہ گوٚوُے؟ آ، وٕنکٮ۪ن چھُ آسان گرِ کینٛہہ، ییٚمۍ سوٗز وٕنہِ ژور دۄہ تہِ گٔے، سوٗزُتھ ژےٚ ہُمِس زنانہِ فوٹو۔ بہٕ تہِ حظ منٛدچھاوکھ، یہِ تہِ چھُ، کیٛاہ حظ چھُ کران؟ وَلہٕ حظ یَپٲرۍ۔ ہے، گۄڈٕ چھُو پانَے کران غلطی نا، یِم شُرۍ چھِوکھ سۭتۍ اَنان۔ ہے، شُر نہ سا، یہِ ہسا مہراز۔ أمِس کٔر کٲم، کالہٕ تہِ اوسُس بہٕ کیٛاہ تام کران، تُلُن فوٹو، سوٗزُن زنانہِ۔ تۄہہِ تٔمۍ دوٚپ، دوٚپُن، یُتھُے گٔژھِو دُکانَس پٮ۪ٹھ، مےٚ ہٲیزِ۔ مےٚ کُس تاوَن پیوٚو، بہٕ چھُس دَپان، بہٕ کَتھ مُصیٖبتَس لٔجِس۔ دوٚپُے نا، پَکھ یَپٲرۍ، بے رَب در۔ ہے، وٕچھ حظ ژٕ جلدی، ہے۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ وٕچھِو، وٕچھِو۔ تھاو یہِ فون بنٛد، تھاو فون بنٛد۔ بہٕ حظ لٔجِس مُصیٖبتَس یِمَن کُن۔ دوٚپمَس، یَتھ کیٛاہ ریٹ چھَو؟ اَتھ چھِ ریٹ 1,30,000۔ اَدٕ حظ، یہِ چھُ کنفٲرٕم۔ تھاو حظ یہِ اَکھ پیٖس۔ دِ حظ مےٚ ہار۔ وَلہٕ، سہلٕے چھُ، سہلٕے چھُ۔ ہار حظ، ہار لٔسۍ سے بَلاے۔ ژےٚ چھُے زَنٕے چھُ، زَن چھُے گۄڈٕنِکہِ لَٹہِ کٕنُن۔ ہے، نہ حظ، یِم چھُنا تۄہہِ یِم، کیٛاہ وَنہٕ بہٕ؟ پونٛسہٕ چھِی ٹاٹھیا؟ فُل۔ فُل حظ؟ اَدٕ زبردست حظ نہٕ حظ۔ ٹھیٖک چھُ سا؟ ڈوٗر چھَس حظ تارنَے؟ بس، ہے، یہِ حظ چھُ پَتہٕ پانَے گژھان حظ، یِم کَرن پانَے پَتہٕ لاگنہٕ وِزِ ایڈجسٹ۔ اَدٕ حظ، یہِ حظ چھُ ٹھیٖک۔ یَتھ کیٛاہ حظ ریٹ؟ کَتھ؟ یَتھ حظ؟ یہِ گژھِ 90,000 ہارٕے یوت۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ چھُنا ٹھیٖک؟ دِ حظ مےٚ واجہِ ژور۔ واجہِ ژور۔ ژور کَتھ کِژھ ٲسۍ؟ ہَتہٕ حظ نِیہَس نا، پیالَس ترٛوومُت، کیٛاہ نیوٗتھَس؟ مِٹھایہِ ٹوٗکٕر لٔسۍ۔ وَلہٕ حظ، حٲج صٲب، ہے۔ وٕچھ حظ، واجہِ کیٛاہ چھےٚ؟ یہِ چھُ نوٚو ڈِزاین۔ ٹۄکہٕ وٲجۍ ہاو حظ، یِم کَتھ لَگَن؟ ہے، یِم حظ چھِ ٹٔکتھٕے۔ یہِ چھُ ڈۄکرِ سۭتۍ ٹٔکِتھ۔ کیٛاہ سا چھےٚ کَران؟ أسۍ کٕنوا مال، یَلہٕ مال؟ تَلہٕ حظ کَر پَسنٛد واجہِ ژور۔ پَٹرِ پٮ۪ٹھ آیَکھ۔ اہن سا، مےٚ چھا پتہ، ژٕے کر۔ ہے، یہِ ہا موٹوٗ پتلوٗ ہُہ ترٛٲیِتھ۔ اچھا۔ ژٕ کر ژھۄپَے شِکسا۔ ہے، رَٹھ حظ، وٕچھ حظ بیٚیہِ، ییٚکیٛاہ واریاہ چویِس چھُ گُتٕکۍ۔ کیٛازِ یہِ اکھ حظ؟ آ۔ کۄس اکھ؟ مگر یہِ حظ ہوا۔ تَلہٕ حظ یَتھ کر وزن۔ ہے، کرہوس نہٕ حظ، ژٕ کیٛاہ حظ تَملان؟ لۄتہِ آیے گژھِ آسُن۔ حظ کیٛازِ حظ، سۄ چھِ بَڑٮ۪ن ہٕنٛز کوٗر، سۄ چھِ 600۔ ژھۄٹہٕ پٮ۪ٹھٕچ۔ 600؟ اہن حظ۔ ہتہٕ حظ تھاو حظ بیٚیہِ یِم زٕ تہِ، کر حظ یِمن تہِ وزن۔ ہے، زٕ زٕ کوٚت چھکھ ژٕ اور دِوان؟ تہٕ بیٚیہِ کر حظ کٲم، بیٚیہِ دِ حظ پونٛڈ اکھ۔ یِم گٔے 3500 زٕ۔ تھاو حظ یِم تہِ، وَلہٕ حظ دِ حظ یِم۔ پونٛڈ کتھ کیُتھ چھُ؟ کیٛازِ مےٚ دِیِکھ نہٕ حظ پونٛڈ؟ مےٚ حظ چھُے لفظ کوٚرمُت لٔسۍ بَلاے، ییٚمِس کُس حظ دِیی؟ یہِ چھِ میٛانہِ تَلہٕ پَتہٕ، یہِ چھِ محنت ییٚمۍ یہِ کوٚرُے۔ ہتہٕ سا، تِم گٔے پونٛڈ وونٛڈ بنٛدٕے، تی سا؟ ہے، پونٛڈ۔ وۄٹہِ رۄپیہِ کُس چھُ آز رَٹان؟ تِم مۄکلے 5 رۄپیہِ نہٕ بیٚیہِ کَتہِ چھُ أمِس وٕنکٮ۪س دیُن؟ اَکھ گٔژھِنۍ نِکاح وِکاح۔ ہتہٕ حظ یی گوٚمُت چھُ، بہٕ نہ حظ، بہٕ حظ نیرٕ، بہٕ حظ دَپَے تٔمِس، ہے، اَسہِ چھُنہٕ کَرُن۔ کَرَتھ ژٕ خۄش۔ ہے، ژٕ وَلہٕ حظ۔ خۄش کَرُن، ژےٚ ما چھے ییٚتہِ سَرتَلہِ وَرتَلہِ ہٕنٛز کینٛہہ وٲجا وٲجا پٲجا، ہے؟ بہٕ چھُس سۄنُے یوت کٕنان حظ۔ وۄنۍ کر ژٕ اَکھ کٲم۔ اگر پایل نِیہَس، پایل چھی مےٚ۔ پایل ہا؟ نسا أمِس دِمہٕ بہٕ سایکلٕچ سۄ چین، سۄے چھِ أمِس گنٛڈٕنۍ۔ ہتہٕ حظ، أمِس کۄس یہِ نہ حظ ٲسۍ یہِ گنٛد کران۔ یہِ حظ چھِ میٛٲنۍ مِنت ییٚمۍ یہِ کوٚر۔ یہِ نہ حظ ٲسۍ یہِ کران بیٚیہِ یہِ چھے۔ ہے، ژےٚ ووٚنُے، ژےٚ چھَکھ یہِ ہسا یہِ، وُنے ٲسۍ نۄشہِ کیُتھ سۄن تُلنُے، ژےٚ چھَکھ مگر میون فون ہے چھُے بکوے اَتھ لٔسے بَلاے۔ ژےٚ مےٚ ووٚنُے، ژٕ کَرَتھ بہٕ خۄش۔ وٕچھ حظ، یِم چھِ نِکہٕ، بہٕ چھُس خٲرَس پٮ۪ٹھ تَوَے موٗجوٗب، نَتہٕ ہاوَے تَماش۔ ژٕ کَرناوتھ أسۍ خۄش، ژٕ مہ ہےٚ ٹٮ۪نشَن۔ یہِ حظ چھِ کٔڑۍ زٕ۔ ژٕ چھَکھ دِوان اَسہِ ٹٮ۪نشَن۔ ہے، وٕچھ حظ حٲج صٲب، یِم گٔے کٔڑۍ۔ تُل سا، ٹھیٖک چھُ، کٔڑۍ تہِ چھِ ٹھیٖک۔ بَناوٕ بِل؟ تہٕ حظ مےٚ نہ حظ آوٕے پَسنٛد تہٕ ویسے ٹھیٖک حظ نیرِ سا۔ یہِ چھُ اَصٕل، اَصٕل، وۄنۍ کیٛاہ کِلوٗ وٲرۍ تُلوا؟ بَناو سا، بَناوا بِل۔ بَناو سا بِل۔ بَناو سا بِل۔ اَتھ کیٛاہ کھوژنُے چھُ وۄنۍ؟ نہِ بَنٲیِتھ بِل۔ اَسا، اِسمِ شریٖف کیٛاہ چھُو تۄہہِ؟ عبدالغنی لیکھ حظ ژۄپل۔ کیٛاہ چھُ یہِ کرٛام بار بار کران؟ ہتہٕ حظ وَنہٕ نا، بہٕ حظ دِمو اخبارس۔ یہِ گوٚو 193,200 تہٕ کٔژ تام رۄپیہِ۔ 200 گٔیے بلاے ژھُنُتھ ژےٚ، 193,000۔ اچھا، ٹھیٖک، ٹھیٖک۔ وۄنۍ چھُے مےٚ یہِ ہسا یہِ، وۄنۍ کَتھ ترٛاوو؟ فون پے تہِ، گوٗگٕل پے تہِ، تمام پے۔ ایم پے، ویم پے، سورُے۔ سُہ بیٛاکھ نَے چھُے۔ بیٛاکھ کُس چھُ ژٕ وَن؟ وۄزُم پے۔ ہے، کیٛاہ سا چھُکھ کران؟ کیٛازِ؟ بہٕ ہسا چھُسے نقد کٕنان، وۄزُم پۄزُم نہٕ۔ یہِ ہسا گوٚو پٔتمہِ لٹہِ تہِ گاٹہٕ۔ پتہٕ حظ پیٚیہِ مےٚ کیلہٕ کٕننہِ اسلام آباد اَڈس منٛز۔ ہے، یہِ کارٕے چھُ یار۔ ناو نقد۔ وَلہٕ بہٕ اَنَے گرِ، وۄنۍ کیٛاہ، یہِ کیٛاہ مسلہٕ چھُ؟ بہٕ حظ نیرے، ہاں؟ ہے؟ توٚتام تھاو سۄن ییٚتی۔ سۄن نِمہٕ بہٕ پانس سۭتی، یہِ ڈایمنڈ تھاونے بہٕ أتنٕے بنٛد۔ ہے، کولہٕ ژِنہِ چھا ڈایمنڈ؟ ہے، یہِ ہسا چھُ ہیٖرا، یہِ ہسا چھُ کوہینوٗر کا ہیٖرا۔ کوہینوٗر کا ہیٖرا حظ چھُ پوٚز، ییٚمِس دِ حظ پونٛسہٕ۔ ہے، نیر حظ، نیر حظ، ہے۔ پَکھ۔ ہے، نیر حظ، ووت۔ ہاں؟ یہِ ووت، نیر حظ۔ پَکھ حظ۔ ٹاٹھیو نو کونزو بٔڑ۔ تُل بیٚہو، بیٚہو اَتے۔ پَکھ حظ، اَسہِ حظ گٔے ژیر، لٔسٕے بَلاے ژےٚ آے پَے کھسٕنۍ جوٲنی۔ تَلہٕ حظ دی نظر دُکان کیٛاہ چھُے۔ ہتہٕ حظ پَکھ حظ ژھۄپہٕ کٔرِتھ، بہٕ حظ دِمے وٕنہِ زَچَن پَچَن۔ السلام علیکم۔ السلام علیکم۔ وَلہٕ حظ عبدالغنی، تَلہٕ حظ اَسہِ دِتِو یہِ اَٹِج، اَسہِ چھُنہٕ حظ ییٚمِس وارٕ کارٕ کارِ خٲر۔ کٔمِس حظ؟ ہتہٕ حظ ییٚمِس چھُنہٕ حظ گرٕ۔ ییٚمِس؟ اَدٕ یہِ چھُ وُنہِ مےٚ باسان بچہِ۔ ہے، کیٛاہ سا چھُ، کیٛاہ، ژٕ کیٛاہ رووُے؟ ہے، یہِ وُچھ جوان، وُچھ کیٛاہ چھُ۔ ٹاٹھیا، بہٕ تُلے 47۔ یہِ کیٛاہ چھَنا 47؟ تہٕ حظ کر حظ ژھۄپہٕ۔ یہِ چھُ کۄنٛس کوٚٹ، تھاو سا ژٕ اَٹیجی۔ چھُ پھانٛچہِ لد کتھٕ کران، کٔرٕن یَوٕ تہِ ہوورِ سۄے کتھ۔ گنا، ژٕ کیٛاہ چھُکھ کران یہِ بے ربطہ؟ اہنہِ، ییٚمۍ مےٚ یہِ کالہٕ پگہٕے ژٹنایہِ ہُہ۔ ٹھیٖک چھا؟ ہتہٕ حظ پھِٹ حظ۔ ہے، اَٹیجی تھاو لۄکٕٹ پہم۔ یِم چھِنا چیٖز ضایع گژھان۔ یہِ چھِ ساروی کھۄتہٕ لۄکٕٹ۔ یَتھ منٛز کوٗتاہ واتہِ؟ 30,000۔ ہتہٕ حظ، أمِس چھِ حظ پتہ ہلال صٲب۔ یہِ چھِ حظ پیٛاو نیُن۔ لَچھَس لَچھَس بَنان اَٹیجی۔ یہِ چھِ حظ پیٛاو نیُن ژٕ نِکھ یِتھ پٲٹھۍ؟ ہے، 30,000 چھُے نا کِہیٖنۍ باسان۔ ہتہٕ حظ، اورٕ ٲسۍ نِوان 2-2 لَچھَن لٔسٕے بَلاے، ژےٚ آو پَے کھسوٕنۍ جوٲنی، چھُتھ یہِ کَلَس دیُتمُت مٮ۪نٹَل ہیوٗ۔ ہتہٕ حظ ہلال صٲب لٔسٕے حظ بَلاے، بہٕ اوسُس دَپان ژےٚ کَر ہوے۔ نہ، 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 مےٚ چھِ کٔرِتھ، بہٕ چھُس وۄنۍ بٕڑٕ، مےٚ چھِ شُرۍ۔ ہتہٕ حظ کیٛاہ حظ چھُکھ وَنان؟ نہ حظ، مےٚ وٕچھ نہٕ چٲنۍ میڈم زٕہٕے لٔسٕے بَلاے، مےٚ اوسُکھ ژٕ نظرَن تَل۔ مےٚ چھُ سُہ گَرٕ، ہتہٕ حظ پھَتیو پھَتیو أمِس گَرَس۔ شوٗب حظ لٔسٕے بَلاے۔ وٕچھِو حظ، وٕچھِو۔ اَدٕ حظ، ترٛاو حظ، ترٛاو حظ یہِ غلبہٕ۔ مگر اَکھ کَتھ حظ وَنے، مےٚ کُس ژےٚ دِژ اَٹیجی پیوٗنٛت بَنٲیِتھ؟ کینٛہہ چھُنہٕ پَرواے۔ ٹاٹھیا، رنٛگ دار پٮ۪ن تُلزِ ہا مےٚ۔ کوٗتاہ ژےٚ کَرِ تھا بیٚیہِ یِمَے کَتھٕ؟ رنٛگہٕ پٮ۪ن کَتھ لَگہِ؟ رنٛگ کَتھ کِتھ چھُو تۄہہِ؟ وٕچھ نا، وَن سا تی وَنُس، پیج تٔمۍ تہِ لیکھان۔ خۄشِک کوٚر، تہٕ پیج تِمو مۄکلے پیج۔ وۄنۍ چھِ ژےٚ نِکاح لیکھٕنۍ۔ تَتھ لَگہِ نا۔ تَتھ نا لَگہِ۔ تَلہٕ یہِ کُن ٹاٹھۍ۔ ہے، کَم کَمٕے تھاو یہِ۔ کَمٕے ہے چھُس بہٕ تھاوان۔ یِم کرٛیمہٕ کیٛاہ تھٲیَتھ ژےٚ؟ یہِ چھُنا الگ الگ، مطلب، ییٚمہِ ساتہٕ یہِ صُبحَس وۄتھِ، تَمہِ ساتہٕ گٔے الگ، شامَن وِزِ گٔے الگ، یہِ نیرِ گَرِ نٮ۪بَر، تَمہِ ساتہٕ گٔے الگ۔ تیٚلہِ چھِ أمِس دۄہَس کرٛیمَے مَتھنہِ تہٕ کٲم کار کُس کرِ؟ ماہرِنۍ حظ چھِ، اَسہِ چھِ گۄڈٕنِکٮ۪ن 7 دۄہَن ماہرِنۍ۔ کیٛاہ حظ چھُ کران؟ اورٕ حظ ؤری وادَن آسان ماہرِنۍ شوٗبان۔ کیٛاہ حظ چھُ کران؟ ہے، تھاو سا۔ سانہِ وقتہٕ نَے اوسُے۔ ہتہٕ حظ، تیٚلہِ اوس سانہِ وقتہٕ ٲس اورٕ ماہرِنۍ یِوان لاگان صُبحن دانَس پٮ۪وُن۔ ییٚتہِ نہٕ حظ چلی نہٕ دانَس پٮ۪وُن۔ تیٚلہِ چھُ أمِس ماہرِنۍ تونَس سۭتی روزُن تہٕ مۄکلہِ۔ مگر اَصٕل حظ تھٲیزِ چیٖز آرجِنَل، یہِ نہٕ حظ ڈُپلِکیٹ تھاوان۔ Original, original. اَدٕ حظ، لٔسٕے بَلاے، ژےٚ آے پَے کھسوٕنۍ جوٲنی۔ یَتھ کیٛاہ چھُ دُکانَس ناو؟ بیوٹی ہب۔ اچھا، بیوٹی ہب۔ آ، بِلکُل۔ ناو چھُس کلاسِک۔ بیٚیہِ حظ دیٖزِ مےٚ ہُہ ٹیڈی بیَر اَکھ۔ سُہ تہِ بَنہِ۔ اَہَن، تَلہٕ حظ والہٕ یِکُن یہِ مےٚ کیُتھ۔ تہٕ بہٕ حظ گِنٛدٕ، بہٕ چھُس تنٛگ گژھان گَرِ لٔسٕے بَلاے۔ یہِ کۭتِس؟ مےٚ کیُتھ تماش۔ یہِ گژھِ 450 رۄپیہِ۔ 450، اَدٕ حظ وۄنۍ کُس مسلہٕ چھُ؟ کینٛہہ چھُنہٕ۔ ژٕے چھُکھ ژھانڈان، مےٚ باسان، ژےٚ چھُے نہٕ اَتہِ آیا پایا یِوان کینٛہہ۔ ہسا، ہے، بَنہِ ہسا سورُے۔ آ، دَنٛدٕ، یہِ کَتھ کیُتھ تھوٚوُتھ ژےٚ یوٗت بوٚڑ دَنٛد دوا؟ اَسہِ چھا دۄہَس بُرُش کَرُن؟ بُرُش چھُنہ پٮ۪وان کَرُن، ٲسَس گژھِ نہٕ مُشُک یُن۔ ہاے، ہاے، ہاے۔ بَر حظ تولیہ وولیہ اوٗرۍ سورُے، بَر حظ موزٕ زٕ پانٛژھ تھاوُس۔ مگر ہُہ حظ تھٲیزٮ۪س ریبِٹ وول موزٕ۔ کورٕ کٔژ چھِ تھاوٕنۍ؟ کورٕ، ہے، اَسہِ کَتھ کِتھۍ کورٕ؟ نہ، ییٚمِس لَگن نہ پَتہٕ ضوٚرَتھ، تٔمِس چھِ برونٛٹھٕے تھاوٕنۍ۔ اَدٕ حظ، اَدٕ کیٛاہ، پَتہٕ چھِنہٕ أسۍ خانٛدارنہِ منٛز منٛز کورٕ ترٛاوان۔ تھاو حظ کورٕ اَکھ، تھاو حظ۔ تھاوُس وۄنۍ، تھاوُس شِشتٕروٗ کورَے تھٲیزٮ۪س اَکھ۔ چلو، چلو، شِشتٕروٗ یا؟ اَہَن حظ، اَوا، اَوا، ہَتہٕ حظ، بیٚیہِ حظ گٔیے وۄنۍ پٔرٕس مٔشِتھ، یہِ چھُ یہِ اَصٕل۔ آ، تُل حظ، یہِ چھُ 1830 رۄپیہِ حظ۔ اَصٕل ہیوی پٔرٕس۔ آ، یہِ چھِ لیٚدرٕ۔ ژےٚ کَتھ روٚٹُتھ یہِ اَتھَس کٮ۪تھ؟ ہَتہٕ حظ، یہِ حظ لَگہِ مےٚ گِنٛدنَس، بہٕ حظ گِنٛدٕ أمۍ سۭتۍ۔ پونٛسہٕ دیٖزِ پانَے۔ وٕچھ حظ، یہِ گوٚو فیشل کِٹ۔ ٹھیٖک چھا؟ Facial kit. آ۔ Facial kit. تھاوُن حظ یہِ تہِ أتھۍ منٛز۔ آ، اَسہِ کَتھ تھوٚوُتھ یہِ فیشل کِٹ؟ اَسہِ تھاو کینٛہہ بختاوار فیشل۔ یہِ چھِنہٕ فیشل نہٕ، فیشل کِٹ یۄس بٕتھِس چھِ لگان۔ حظ کرٛیٖم کیٛاہ گوٚم؟ Make up kit. سا فیشل۔ ٹھیٖک چھا؟ یِم گٔے میک اپ خٲطرٕ برٛش۔ یہِ گوٚو یہِ بُمہٕ کَڑنَس کیُتھ ٹُویزر۔ ہَتہٕ حظ مےٚ تہِ دِکھ اَکھ لٔسۍ سے بَلاے۔ دِ حظ مےٚ تہِ اَکھ۔ بَنہِ نہ، بَنہِ نہ۔ دِ حظ مےٚ تہِ اَکھ۔ ہے، ژےٚ نَے تھٲمژَے چھَتھ اَتہِ کینٛہہ تہٕ وۄنۍ کیٛاہ کَرِ ہَس؟ نہ حظ، یِم چھِنہٕ تیٚلہِ ژھٕن کٲنٛسہِ تھٕے، پَتہٕ دِ پٮ۪نسَل رٕکھ۔ ہَتہٕ حظ کَر حظ ژھۄپہٕ تَل حظ، وٕنہِ حظ چھُکھ پرٛانیو تارو تَر، نہ حظ چھُ زَمان کَتہِ کور ووتمُت۔ رٔٹِو حظ تُہۍ۔ اَدٕ حظ وٕچھ حظ۔ رٔٹِو حظ، یہِ گٔے تۄہہِ جانسنز بیبی سوپ، ٹھیٖک چھا؟ ہے، اَسہِ نہ حظ چھُنہٕ گَرِ کانٛہہ شُرُے۔ یہِ چھُنہ؟ ہے، یہِ چھا شُر؟ یہِ أمِس دِ سا مہراز ہے، مےٚ صابن۔ تھاو سا سۄ صابن، مےٚ نہ سا چھُے مال سہل سہل وۄتھنہٕ، مےٚ تھاو پَلو صابن۔ پَلو صابن؟ آ، اَوا۔ پَلو صابن۔ صابن چھِ پَلوَن لَگان۔ ہے، دِ سا، یہِ تہِ چھُنہ پٮ۪وان ٹَپَس منٛزٕے تھاوُن، أمِس پٮ۪وان سۄرفہٕ رَژھا ورفہٕ رَژھا رٔٹِو ترٛاوُن۔ حظ، یہِ دِمو تۄہہِ وایلڈ سٹون تیٚلہِ، ییٚمہِ سۭتۍ وۄتھِ مَل وَل۔ تُل سا، ٹھیٖک چھُ۔ یہِ لَگِوٕ تۄہہِ أمِس بَچَس بوٗٹھ رَژھا۔ اَدٕ حظ، ہے، کٔژِ لَٹہِ ووٚن مےٚ، بَچہٕ نہ سا چھُنہٕ یہِ۔ لَگٮ۪س مہراز بوٗٹھ۔ مہراز بوٗٹھ لَگٮ۪س نا۔ ہے، یہِ زیٖرو سایز بوٗٹھ۔ یہِ چھُ اَصٕل بوٗٹھ۔ اَدٕ سا، تُل، واتہِ أمِس مہراز۔ ویری گُڈ۔ نہ، بوٗٹھ چھُ اَصٕل۔ یہِ چھِ چھِٹھ زَن حظ چھُ گورمٮ۪نٛٹ۔ یہِ چھُ میٛٲنِس نیٚچوِس، سُہ نَے آوُے وٕنہِ۔ زَن گورمٮ۪نٛٹ سکوٗلٕچ وردی۔ تُل سا، لگا ژٕ یہِ پیک، ہہ؟ آ، ٹھیٖک۔ ٹھیٖک چھا؟ ٹھیٖک چھُ، ٹھیٖک۔ وَن ژٕ بِل، یہِ نا ہُہ أکِس جایہِ۔ وَلو، یہِ کَرِ نا، وَلہٕ سا، أسۍ یِمہو یورٕ تہٕ تھاو ژٕ یہِ پیک کٔرِتھ۔ چھا ٹھیٖک؟ بہٕ تھاوو تۄہہِ پیک کٔرِتھ۔ تھٲیِو تُہۍ پیک کٔرِتھ۔ وَلو، موبایل تہِ چھُنا وٕچھُن۔ گژھُن کوٚت چھُ؟ تُہۍ چھِو گٲلۍ دِوان۔ تیٚلہِ حظ ہاو اَتہِ فون اکھ اَسہِ مہرنہِ خٲطرٕ۔ ؤنۍ تو کُس فون؟ ہَتہٕ حظ، یُس ہے، فون دِ سا سُہ یَتھ نہٕ یہِ ویٖڈیو کال، باقٕے یہِ دَنٛدَک گٔژھ نہٕ آسٕنۍ تَتھ کینٛہہ۔ وۄنۍ کیٛاہ ویٖڈیو کال؟ چلیا۔ او، یہِ حظ چھُ بٹن دار۔ یہِ حظ چھُ پرٛانیو تارو تاران۔ بہٕ چھُس دَپان، بہٕ کَتھ تاونَس لٔجِس۔ ہَتا گَنہ کَم رِشتہٕ چھِ مےٚ یِوان۔ مگر یہِ اوس مےٚ تاوَن، وٕچھ یہِ 2023 منٛز کھوٚت گۄڈَے غلط نتیٖجہٕ۔ یہِ اوس ہیوی پَہَن فون۔ کُس فون؟ 15 پرو میکس I فونُک۔ تُل حظ، ہاو حظ، ہاو حظ اینڈرایڈ فون، ہاو حظ۔ 1500 ہُنٛد فون کٔہۍ گژھِ اَسہِ؟ سُہ گژھِ 2000۔ 2000 ہا؟ اَوا۔ ہاو تہٕ کینٛہہ۔ ہاو 2000 رینجس منٛز کینٛہہ۔ تَلہٕ حظ کر حظ ژھۄپہٕ، ہاو حظ تھدِ پَہَن فون، مہ حظ ہاو۔ فون حظ چھِ مےٚ تُلُن I phone 15 پرو۔ ہَتھ حظ۔ تَلہٕ حظ یَتھ دِکھ نظر، یہِ چھُ پوکو، یہِ چھُس بہٕ ترٛٲیِتھ ژھٕنان، یہِ چھُس بہٕ ژۄچَن سۭتۍ کھٮ۪وان۔ أمِس تَلہٕ حظ اَصٕل پَہَن۔ ژےٚ نے راتھ تام اوسُے فونٕے پانَس، یِتھ کٲٹھۍ ٹیلہٕ ہاوان۔ ژھۄپہٕ۔ آ، وٕچھ حظ، یہِ چھُے بَڑٕ نفیٖس فون بَچہِ۔ یَتھ کیٛاہ چھُو قۭمَتھ؟ یہِ گژھان 20,000۔ یہِ کُس چھُے؟ یہِ گوٚو 11 پرٛایم 5G۔ ہے، کیٛاہ 11 پرٛایم 5G؟ سُہ کیٛاہ گوٚو؟ مےٚ ہاو سا 14 پرو میکس۔ نو، گہے چھُکھ وَنان 15 پرو۔ تھاو سا یِہوٚے فون، بیٚیہِ کر مےٚ چھُ کالَس منٛز ہاوُن، مےٚ نا چھُ خانٛدرَس سۭتۍ گژھُن، مےٚ چھُ ہاوُن۔ بَلاے لَگے، اَتہِ ہاو تہٕ گَرِ رَژھا اَکھ تٔمِس کِژھ۔ مگر گٔرۍ حظ تُلۍ زِ مےٚ کِژھ تہِ، بوٗزتھٕ حظ؟ بہٕ نہٕ حظ مانَے نہٕ۔ ہتہٕ حظ، یہِ گٔے اکھ گٔر۔ ہے، مےٚ ہسا ووٚنُے گٔر۔ فون ہے ژےٚ تھوٚوُتھ، گٔر دِ سا گٔر۔ یہِ حظ چھِ واچ، یَتھ حظ، یہِ حظ چھِ ہتس کٔمۍ تاونہٕ رٔٹۍ۔ چٲنۍ زانہِ حظ بلاے۔ یہِ حظ چھِ اَصٕل گاڑِ ہٕنٛز۔ بیٛاکھ گٔر حظ۔ وَلہٕ حظ، یہِ اکھ گٔے مےٚ۔ ہے، یہِ گٔر نہ سا، سۄ ٲس نا شیٚبہِ چراغ گٔر۔ ہے، شیٚبہِ چراغ گٔر دِ سا۔ وٕنکیٚنَس چھِنہٕ شیٚبہِ چراغ۔ ہتہٕ سا، یہِ گٔے یہِ اکھ گٔر۔ تاونَس لٲجِتھ حظ۔ یہِ گٔے بیٛاکھ۔ یَتھ کیٛاہ قۭمَتھ؟ یہِ گژھان 2000 رۄپیہِ۔ تٔے موج۔ آہا۔ تُل سا، کَرُس وۄنۍ ییٚتھۍ ٹوٹل تہٕ مۄکلاو۔ تھاو سا یِم زٕ، ہے، ژٕ تھاو۔ ہتہٕ حظ، کیٛاہ حظ چھُ کران نٔر ژَٹہِ یِم حظ؟ کَڑِ نٮ۪بر۔ شوٗبہِ نہٕ حظ۔ تَلہٕ حظ تھاو حظ وۄنۍ، یہِ حظ شوٗبہِ أمِس۔ نہ، شوٗبی تٔمِس۔ یہِ حظ لوٚگ ٹایم آو۔ Fast track. آے پاے کھسوٕنۍ۔ تھاو سا جلدی وۄنۍ، کر سا یہِ ٹوٹل۔ یِہوٚے تھٲیوا؟ اَوا، اَوا۔ یِم حظ گٔے 22,000۔ تُل سا، کینٛہہ چھُنہٕ پَرواے، بہٕ دِمَے ژےٚ 22,000۔